وۄنۍ کتہِ چھِ اَسہِ پتہ أسۍ چھِ جنتٕکۍ ٹھیکہٕ در، ہُہ چھا جنتی کِنہٕ یہِ چھُ جہنمی؟ وۄنۍ گوٚو اصلاح چھُ صحیح، تجدید چھُ صحیح، سُہ چھُ صحیح۔ پننہِ جایہِ کرو مسلمان بٲیِس اصلاح، مگر یہِ ونہوس نہٕ کینٛہہ، وۄنۍ چھُکھ ژٕ مسلمان أزکہِ پٮ۪ٹھ، بہٕ چھُس مسلمان تہٕ ژٕ تہِ چھُکھ مسلمان۔ صحابہ یِم ٲسۍ، صحابہن ٲس عمل زیادٕ، صحابہن اوس علم تہِ زیادٕ۔ تِمو کٔرۍ زٕ چیٖز جمع، اکھ کوٚر تِمو علمِ نافع جمع، بیٚیہِ کوٚر تِمو عملِ صالح۔ اَسہِ نہ چھُ علمِ نافع تہٕ نہ چھُ عملِ۔ پرٛانٮ۪ن اوس علم کم، مگر عمل ٲسٕکھ۔ بہٕ اوسُس عرض کران، رۄب ونان، مٔرۍزیو نہٕ توٚتام، یوٚتام نہٕ کیٛاہ ٲسِو؟ عبداللہ ابن مسعود فرماوان، دپان، پٔزۍ پیغمبرن کوٚر بیان، پٔرِو سٲری صلی اللہ علیہ وسلم۔ تِمو فرمو، اکھ شخص چھُ عمل کران، گۄڈٕ آیکھ تِم ژور چیٖز بیان کران۔ ییٚلہِ بچہِ چھُ ماجہِ ہٕنٛدِس شِکمس منٛز آسان 4 رٮ۪تن ہُنٛد، أمِس چھُ فرشتہٕ یِوان، سُہ چھُس روح ترٛاوان منٛز، ژور چیٖز چھُس لیکھان۔ کیٛاہ؟ أتھۍ، بِکَتْبِ رِزْقِہِ، یہِ کوٗتاہ؟ جواب دِیِو، کوٗتاہ کھیٚیہِ؟ رِزق۔ أَجَلِہِ، عمر کۭژاہ گُزارِ۔ کٔشیٖرِ منٛز چھُ وُنہِ تہِ کنفیوجن، دپان برابر چھُ عمرن، یہِ یا ژٹنہٕ کِنہٕ یہِ جوڑنہٕ، یہِ کر لیکھان رۄب؟ 4 رٮ۪تن ہُنٛد بچہِ چھُ آسان وُنہِ شِکمس منٛزٕے، بلکہِ اتھ حدیثس منٛز تہِ چھُ اختلاف۔ اصل چھُ حدیث، فرمو پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، كتب الله مقادير الخلائق أن يخلق السماوات والأرض ب50,000 سنة۔ اللہ تعالیٰ ہس اوس یہِ کائنات بناونَے۔ یہِ کائنات اوس نہٕ رۄبن بنٲومٕژ۔ عرش کتہِ اوس رۄبس؟ عرش اوس رۄبس کتھ پٮ۪ٹھ؟ آبس پٮ۪ٹھ۔ امہِ پتہٕ بنٲو اللہ تعالیٰ ہن یہِ کائنات۔ یہِ کائنات بناونہٕ برونٛہہ 50,000 ؤری لیوٚکھ اللہ تعالیٰ ہن ییٚمہِ دُنیاہُک سورُے تقدیٖر۔ ییٚمہِ کائناتُک سورُے تقدیٖر لیوٚکھ اللہ تعالیٰ ہن کر؟ یہِ کائنات بناونہٕ برونٛہہ 50,000 ؤری۔ گۄڈٕنِچ مخلوق یۄس اللہ تعالیٰ ہن پٲدٕ کٔر، سۄ کیٛاہ ٲس؟ القلم۔ گۄڈٕ بنوو اللہ تعالیٰ ہن کۄس مخلوق؟ قلم۔ رۄبن دوٚپ قلمس، اکتب، لیکھ۔ قلم گوٚو شروع لیکھُن صحیفن پٮ۪ٹھ۔ پتہٕ چھُ حدیث، رفعت الاقلام وجفت الصحف۔ اللہ تعالیٰ ہن ووٚن پتہٕ ییٚلہِ قلمن سورُے مۄکلو لیکھِتھ، اللہ تعالیٰ ہن ووٚن قلمس، وۄتھ سا تھوٚد۔ یہِ کینٛژھا صحیفن پٮ۪ٹھ لیکھنہٕ آو، سۄ میٖل گٔے خۄشٕک، وۄنۍ یی نہٕ تتھ پٮ۪ٹھ مزید لیکھنہٕ۔ سورُے صحیفن اندر درج۔ گوٚو، یہِ چھُ رۄبن لیوٚکھمُت 50,000 ؤری یہِ کائنات بناونہٕ برونٛہہ۔ پتہٕ چھُنہ یہِ حدیث کہِ ماجہِ ہٕنٛدِس رحمس منٛز چھُ 4 رٮ۪تو پتہٕ، ییٚلہِ یہِ 4 رٮ۪تن ہُنٛد بچہٕ آسان، امہِ ساتہٕ یِوان لیکھنہٕ۔ بعض علماء چھِ دپان، لیکھِتھ چھُ یہِ اصل اللہ تعالیٰ ہن گۄڈے تھوٚمُت، امہِ ساتہٕ چھُ صرف پتہٕ تجدیٖد گژھان۔ یہِ کوٗتاہ رِزق کھیٚیہِ، عمر کۭژاہ گُزارِ، عمل کِژھ کرِ، نیک بخت آسیا، بد بخت آسیا، اتٮ۪ن ییٚلہِ مغالطہٕ گژھِ، وۄنۍ چھُ رۄبس علم ماضیُک تہِ، حالُک تہِ تہٕ مستقبلُک۔ تٔتھۍ بُنیادس پٮ۪ٹھ چھُ رۄب أمۍ سُنٛد نیک بخت یا بد بخت لیکھُن آسان، یہِ کرو کُنہِ ساتہٕ بحث۔ تھوو یاد انشاءاللہ؟ اکھ شخص چھُ عمل کران، تیٖژاہ عمل، تیٖژاہ عمل، حتى ما يكون بينه وبينها إلا ذراع۔ أمِس تہٕ جنتس منٛز گژھنس چھِ آسان یہِ کہِ ییٖژاہ کینٛژھ فرق۔ یعنی یہِ مرِ، أمِس چھُ اکھ زنٛگ آسان یِکُن، بیٛاکھ زنٛگ آسان کتھ منٛز؟ یہِ مرِ، یہِ گژھِ جنتس، ییٖژ چھُ عمل کران۔ فيعمل بعمل، امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، حتى ما يكون بينه وبينها إلا فيسبق عليه الكتاب۔ تقدیٖر چھُ أمِس غٲلب یِوان۔ یہِ چھُ تِژھ بُرٕ عمل کران لاسٹس، یِم سارے عملہٕ چھِ أمِس ضایع گژھان۔ یہِ کوٚت آسان درٛامُت؟ جنتس۔ یہِ چھُ واپس یِوان کڑنہٕ، یہِ کوٚت یِوان لاینہٕ؟ یِتھے پٲٹھۍ فرمووُکھ، اکھ شخص چھُ تیٖژ بُرٕ عمل کران زندگی منٛز، یہِ چھُ جہنمس منٛز گژھنس آسان تیار۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، أمِس چھُ اکھ کھۄر آسان کتہِ؟ جہنمس منٛز۔ یہِ مرِ تہٕ کوٚت گژھِ؟ مگر اچانک چھُ تقدیٖر یِوان غٲلب، یہِ چھُ تِژھ رٕژ عملہ کران، ہُم سارے عملہٕ چھُ رۄب أمِس معاف کران، ہُم بُرٲیی معاف کران، یہِ عمل چھُس قبوٗل کران، رۄب ترٛاوان أمِس کتھ منٛز؟ وۄنۍ کتہِ چھِ اَسہِ پتہ أسۍ چھِ جنتٕکۍ ٹھیکہٕ در، ہُہ چھا جنتی کِنہٕ یہِ چھُ جہنمی؟ وۄنۍ گوٚو اصلاح چھُ صحیح، تجدید چھُ صحیح، سُہ چھُ صحیح۔ پننہِ جایہِ کرو مسلمان بٲیِس اصلاح، مگر یہِ ونہوس نہٕ کینٛہہ، وۄنۍ چھُکھ ژٕ مسلمان أزکہِ پٮ۪ٹھ، بہٕ چھُس مسلمان تہٕ ژٕ تہِ چھُکھ مسلمان۔ صحابہ یِم ٲسۍ، صحابہن ٲس عمل زیادٕ، صحابہن اوس علم تہِ زیادٕ۔ تِمو کٔرۍ زٕ چیٖز جمع، اکھ کوٚر تِمو علمِ نافع جمع، بیٚیہِ کوٚر تِمو عملِ صالح۔ اَسہِ نہ چھُ علمِ نافع تہٕ نہ چھُ عملِ۔ پرٛانٮ۪ن اوس علم کم، مگر عمل ٲسٕکھ۔ بہٕ اوسُس عرض کران، رۄب ونان، مٔرۍزیو نہٕ توٚتام، یوٚتام نہٕ کیٛاہ ٲسِو؟ مسلمان۔ یہِ چھُ أمِس کورِ تہٕ لڑکس یِوان وننہٕ، تۄہہِ پٮ۪ٹھ چھِ ذمہٕ دٲری عٲید سپدن واجنہِ ییٚمہِ خانٛدرٕ پتہٕ۔ لڑکس چھُ وننہٕ یِوان، عاشروهن بالمعروف۔ نانو نفقٕچ چھے ژےٚ ذمہٕ دٲری۔ لڑکس چھِ کمِچ ذمہٕ دٲری؟ نانو نفقٕچ ذمہٕ دٲری۔ أمِس چھِ یہِ پنٕنۍ گرٕ واجِنۍ کھیاوٕنۍ تہٕ اوے چھِس زٕ حصہٕ۔ کورِ کٔژ حصہٕ؟ اکوے حصہٕ چھِس نا، أسۍ چھِس نہٕ سُہ دِوان۔ لڑکس کیازِ دِتۍ اسلامن زٕ حصہٕ؟ تِکیازِ پرٛٮ۪تھ وِزِ چھُ لڑکسٕے پٮ۪وان خرچاوُن۔ یہِ چھُ بیلنسڈ دیٖن۔ أمۍ چھُ توازن تھوٚومُت برقرار۔ اگر یہِ نیٚچوٗ آسہِ، أمِس کٔمِس پٮ۪ٹھ پٮ۪وان خرچاوُن؟ دٔپِو ماجہِ پٮ۪ٹھ۔ اگر خاندار آسہِ، کٔمِس پٮ۪ٹھ چھُس خرچاوُن؟ خاندارنہِ پٮ۪ٹھ۔ اگر بوے آسہِ، کٔمِس پٮ۪ٹھ خرچاوُن؟ بیٚنہِ پٮ۪ٹھ۔ گوٚو ہر وِزِ چھُ مردسٕے۔ اگر نکاح کرِ، مہر کُس دِوان؟ مہر چھا لڑکہٕ دِوان کِنہٕ کوٗر؟ گوٚو نا خرچاوُن چھُ پرٛٮ۪تھ وِزِ کٔمِس؟ اوے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ کورِ کٔژ حصہٕ دِتۍ؟ تِکیازِ تٔمِس چھُ ہمیشہِ جمعٕے یوت گژھان، تٔمِس چھُنہٕ خرٕچ پٮ۪وان کرُن۔ موج آسہِ خرچایا سۄ کِنہٕ خرچایہِ مول؟ مول خرچایہِ نا حظ؟ گوٚو اتہِ تہِ چھُ مردٕے خرچاوان۔ بیٚنہِ آسہِ أمِس پٮ۪ٹھ کُس خرچایہِ؟ بوے۔ خاندار آسہِ، خاندارِنۍ آسہِ أمِس پٮ۪ٹھ کُس خرچایہِ؟ گوٚو پرٛٮ۪تھ وِزِ چھُ مردسٕے خرچہِ زیادٕ۔ اوے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ مردس۔ کورِ کٔژ حصہٕ؟ اکوے۔ تِکیازِ أمِس چھُنہٕ خرچاوُن کُنی جایہِ۔ ما چھُس؟ أمِس چھُ جمعٕے جمع۔ چھُس نا؟ لڑکس آو وننہٕ، اکھ چھِ أمۍ سٕنٛز نانو نفقہٕ ذمہٕ دٲری، بیٚیہِ چھِ بٔڑ ذمہٕ دٲری۔ عاشروہن بالمعروف، أمِس سۭتۍ کٔرۍزِ خٲرُک سلوٗک، رُت سلوٗک کٔرۍزِ کٔمِس سۭتۍ؟ پننہِ گرٕ واجنہِ سۭتۍ۔ علماء چھِ دپان، اگر مرد صرف اتھ آیتس پٮ۪ٹھ غور کرِ، زٕہٕنۍ تُلہِ نہٕ گرٕ واجنہِ پٮ۪ٹھ، زٕہٕنۍ لایہِ نہٕ پننہِ گرٕ واجنہِ، زٕہٕنۍ ونہِ نہٕ بُرٕ بل پننہِ گرٕ واجنہِ، زٕہٕنۍ ژارِ نہٕ لیٚکھ پننہِ گرٕ واجنہِ۔ تِکیازِ رۄب چھُ أمِس مردس ونان، او مردا، عاشروہن بالمعروف۔ رۄب چھُے سُفٲرِش کران أمِس زنہِ ہٕنٛدِس حقس منٛز، أمِس سۭتۍ کٔرۍزِ رٕژر۔ یہِ کُس کران سُفٲرِش؟ ییٚلہِ مرد أتھۍ یوت آیتس پٮ۪ٹھ غور کرِ، دپہِ، زنہِ ہٕنٛدِس معاملس منٛز چھِ مےٚ رۄبن کٔرمٕژ کیٛاہ؟ سُفٲرِش۔ یہِ تُلہِ أمِس گرٕ واجنہِ پٮ۪ٹھ اَتھٕ؟ لیٚکھ ژارِ سا، بُرٕ بل وَنہِ سا، مار پیٖٹ کرِ سا۔ ییٚتہِ چھِ کینٛہہ مرد تِم، تِمن چھِ تِم مرد ونان کینٛہہ، تِم چھِ ظٲلِم۔ یِم پننٮ۪ن گرٕ واجنٮ۪ن تیوٗت چھِ مار پیٖٹ کران، تِمن چھُنہٕ پکنُک رفتار تہِ آسان۔ یِم پننٮ۪ن گرٕ واجنٮ۪ن تیوٗت چھُ مار پیٖٹ کران، جسمس تِہنٛدِس پٮ۪ٹھ چھُ نشان یِوان۔ زخمی چھِ کران پننٮ۪ن گرٕ واجنٮ۪ن۔ رسول کریم صلی اللہ علیہ وسلم فرمو صحیح حدیثس اندر، خیرکم خیرکم لأہلہ وانا خیرکم لأہلی۔ تۄہہِ منٛز چھُ بہتر سُہ یُس گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز چھُ بہتر۔ اور تمام انسانیت منٛز چھُ بہتر محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ تِم چھِ گرٕ والٮ۪ن سۭتۍ ساروی کھۄتہٕ زیادٕ بہتر۔ کوٗتاہ بہتر؟ عائشہ رضی اللہ عنہا فرماوان، بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ اوس اورٕ انان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوس مےٚ ونان، عائشہ، اے بیٚہہ سا پتھر کُن، پانے دی بانہٕ مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوس پننیو مبارک اتھو مےٚ بانہٕ دِوان مٲنجِتھ۔ بہٕ ٲسٕس آسان ڈُوان حُجرس، پتہٕ ٲسٕس تھکان۔ لۄکٕٹ ٲسٕس۔ مےٚ اوس ونان، عائشہ، کر آرام۔ ول پانے دی حُجرس ڈُوِتھ محمد رسول اللہ۔ مولانا مبارکین ووٚن اوے، حُجرس ڈُونس، نالان شیرنس، گرٕ کامہِ کرنس قربان۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ راتھ کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ عائشہ رضی اللہ عنہا فرماوان، مےٚ ٲس آسان منٛزٕ نِندٕر پیٚمٕژ، پتہٕ ٲسۍ یِوان گرٕ، شامُک غذا اوس آسان رننَے۔ مےٚ ٲس آسان نِندٕر، مےٚ ٲسۍ کران بیدار، مےٚ ٲسۍ نہٕ بیدارٕے کران، گۄڈٕ ٲسۍ غذا رنان پانے رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ غذا اوس گژھان تیار، مےٚ ٲسۍ ونان، عائشہ، گژھ بیدار، غذا تھووُے رٔنِتھ رسول کریم۔ اگر ییٚتہِ مرد دپہِ گرٕ واجنہِ شامن، تل سا بیٚہہ پتھر، آز دِمے بہٕ بانہٕ چھٔلِتھ، مول لگایس أتی بانہٕ، دپٮ۪س زیوٗنمُت چھٔلِتھ۔ ونٮ۪س نا؟ اہن حظ، مٲلۍ چھِنا ییٚتہِ مجلس منٛز۔ أسۍ کیٛاہ ونو؟ دپو زیوٗنمُت چھٔلِتھ۔ اگر پتہٕ گرٕ واجنہِ دپہِ، بیٚہہ سا آز پتھر، وَل سا بہٕ ہسا دِمے ڈُوِتھ، دپٮ۪س مول، ژےٚ چھے وۄنۍ سٲرٕے کٲم ہٮ۪وان، بس۔ ژٕ روٗدُکھ نہٕ وۄنۍ، ژٕ روٗدُکھ نہٕ کٲنٛسہِ۔ یہِ چھُ سنت۔ پیغمبر سُنٛد سنت صلی اللہ علیہ۔ ییٚتہِ یہِ چھُ سنت، ییٚتہِ باقٕے سنت ٲسۍ دپان سنت، یہِ چھُنا سنت۔ گرٕ واجنہِ اگر دوٗرِ پٮ۪ٹھ اوس نا آب آسان انُن، صحابن ہُنٛد اوس طریٖقہٕ روٗدمُت، تِم ٲسۍ گرٕ واجٮ۪ن آب تہِ دِوان۔ کیٛاہ؟ أمِس میٲنِس بٲیِس چھَنا یِہوٚے ذِمہٕ دٲری؟ یِہوٚے ذِمہٕ دٲری چھَنا أمِس نکھٕ والٕنۍ؟ کِنہٕ أمِس چھُ باسان، اَسہِ چھُ باسان شاید خانٛدر چھُ کیٛاہ؟ یہِ چھُ یِہوٚے سرور و شہر، یہِ چھُ رٮ۪تُک مَزٕ۔ کٔشیٖرِ منٛز چھُنہ خانٛدرُک تصور یِہوٚے۔ ییٚلہِ ییٚتہِ کٲنٛسہِ وَنو، ییٚمِس نا ؤری زٕ پانٛژھ آسان خانٛدرَس گٔمٕتۍ، خانٛدر کر وَدٕ پیٚیہِ ہا مَسَن پنٛنِس اَنہٕ پانَس تاوَن۔ انہور پان چھُ، یہِ چھُ ہزار پان، مہ کر خانٛدر۔ چھُنہ یہِ ڈِس اپوینٹ کران خانٛدر۔ خانٛدر چھُ برکت۔ خانٛدر چھُ عزتُک دفاع۔ خانٛدر چھُ باعث حصول تقوی۔ خانٛدر چھُ باعث رزقس منٛز اضافہٕ۔ خانٛدر چھُ چٲنِس عزتس دفاع۔ خانٛدر چھُ چٲنِس حیاہس دفاع۔ خانٛدر چھُ چانہِ شرمہِ دفاع۔ خانٛدر چھُ چٲنِس شرمگاہس حفاظت۔ خانٛدر چھُ چانٮ۪ن چشمن حفاظت۔ خانٛدر چھُ، نکاح چھُ چانہِ خٲطرٕ باعث خوشی، باعث مسرت، باعث الفت۔ خانٛدرس چھِ یِم فٲیدٕ اسلامن بیان کٔرمٕتۍ، یِم ثمرات کٔرۍ اسلامن خانٛدرٕکۍ۔ غریٖب چھُ خانٛدر کر، أمیٖر بنایی رۄب۔ اگر نہٕ خوشی چھے، سکوٗن چھُے نہٕ، گژھ خانٛدر کر، نکاح کر، سکوٗن دِیی رۄب۔ اگر پریشان چھُکھ روزان، اللہ تعالیٰ دِیی مسرت، گژھ نکاح کر۔ یِم چھِ خانٛدرٕکۍ فٲیدٕ۔ أسۍ چھِ دپان، یہِ چھُ سکوٗن، یہِ چھُ رٮ۪تُک مزٕ۔ غموم دہر، پتہٕ گٔے ؤری وادن ہٕنٛز پریشٲنی۔ ہو مہ کر خانٛدر۔ چھِنا ونان؟ ڈِس اپوینٹ۔ کیٛازِ اَسہِ چھُنہٕ حقیٖقی نکاح فِکرِ توٚرمُت؟ اَسہِ چھُ خانٛدر باسان یی، اَمہِ دۄہ چھُ مہراز، أمِس چھِ مٲنٛز لاگٕنۍ، حالانکہ مردٕ سٕنٛدِ خٲطرٕ چھِ مٲنٛز لاگٕنۍ کیٛاہ؟ حرام۔ اَسہِ چھُ باسان خانٛدر گوٚو مٲنٛز، وازٕ اَنُن، 100 ترٛامہِ دِنۍ، سُہ حظ چھُ ٹھیٖک اگر لٔڑکہٕ وول دِیہِ۔ کورِ مٲلِس چھُنہٕ اسلام جبر کران، وۄنۍ سُہ مانہِ، یہِ چھُ کٔشیٖر، ییٚتہِ ما مانہِ کورِ مول، یہِ دَپہِ بہٕ چھُس نہ تیٚلہِ کمزور۔ ییٚتہِ چھُ بیٛاکھ مُصیٖبت، أسۍ چھِنا رسمن تہٕ رِواجن مٲرِتھ۔ بہٕ واریاہ لٹہِ ووٚن مےٚ کورِ مالٮ۪ن، ہے، یِم چھِ گوٚبرٕ مٲلۍ ونان، أسۍ یِمو لڑکس سۭتۍ زٕ نفر۔ دپان، نہ حظ، مےٚ نَے چھِ۔ کیٛازِ چلہِ؟ اہن، یہِ چھا دیٖن چھا؟ قرآن چھا ونان؟ حدیث چھا ونان؟ شریعتن چھا کُنہِ جایہِ ووٚنمُت؟ ییٚتہِ چھُ کورِ مول ونان، نہ حظ، مےٚ دِیَن پتہٕ لُکھ پانہٕ۔ أکِس کورِ مٲلِس چھُس بہٕ دپان، ہے، یہِ چھُ لڑکہٕ ونان، أسۍ یِمو ژور نفر۔ دپان، نہ حظ، بہٕ کیٛاہ اللہ بخشِن فقیٖر چھُسا؟ مےٚ دوٚپُس، اچھا، تُل 10 نفر یِنۍ۔ دپان، نہ حظ، 100 کم نہٕ اکھ۔ 100 گژھن برابر۔ مےٚ دوٚپُس، تُل سا، کھار پانس قرضہٕ، 110 یِنۍ۔ کورِ مٲلِس کوٚر نہٕ اسلامن زٕہٕنۍ جبر، ژےٚ چھُے سال۔ أمۍ سٕنٛدِ گرِ چھُنہٕ سال تہِ کِہیٖنۍ، کیٛازِ أمۍ سٕنٛدِ گرِ چھَنہٕ خوشی آسان۔ أمِس چھُ کوٗر نیران، لڑکس چھُ گرس منٛز اضافہٕ، یِہُنٛد گرٕ چھُ کوٗر گژھان، أمِس چھُ مسرت۔ اوے آو وننہٕ أمِس، ژےٚ چھے دعوتِ ولیمہ مستوٗن، 5 کوینٹل، 6 کوینٹل، 10 کوینٹل، 20 کوینٹل، یوٗتاہ طاقت چھُے گژھ ماز گامس دِ سال۔ امہِ ساتہٕ چھِ أسۍ أمیٖر آسان، ییٚمہِ ساتہٕ درسگاہ وول یی، مسجد وول یی، تمہِ ساتہٕ گٔے غریٖب۔ بس چھِ تھر وایان، وۄنۍ چھُنہٕ 100 رۄپیہِ چندس۔ امہِ ساتہٕ مانو 5 کوینٹل ماز، 10 کوینٹل ماز، قرض پیٚتن کرو۔ أڑۍ چھِ لون کڑان، اڑیو کٕنۍ زٔمیٖن تہِ۔ أسۍ مٲرۍ یِمو رسمو تہٕ رِواج۔ رسم چھِ ییٖتۍ، بٮ۪مارس چھُنہٕ ہٮ۪کان اِنسان خبرٕ گٔژھِتھ۔ رسم چھِ ییٖتۍ، گامس منٛز گوٚو کانٛہہ بٮ۪مار، گرِکۍ چھِ دپان، گۄڈٕ چھُ سنگتر درجن، کیلہٕ درجن، پھُلہٕ ترٛاے اتھس کٮ۪تھ کِنۍ، ادٕ گٔژھِو بٮ۪مارس خبر۔ یہِ چھا دیٖن؟ أسۍ ہے مُصیبتس اندر ترٛٲوِتھ۔ اور یِمن چیٖزن منٛز چھُنہٕ تورے کانٛہہ کار۔ حقیٖقی دیٖن چھُ یی، یہِ زاننٕچ کٔرِو کوٗشِش۔ لڑکس چھُ وننہٕ یِوان، "عاشروہن بالمعروف"، رۄب چھُس ونان، بہٕ چھُسے سُفٲرِش کران، أمِس سۭتۍ کر رُت سلوٗک۔ امہِ پتہٕ کُس کرِ سُفٲرِش؟ ییٚلہِ ڈی سی چھُ تحصیلدارس فون کران، تٔمِس چھا چارٕ لگان؟ لگہِ سا حظ چارٕ؟ تحصیلدار چھُ لۄکُٹ مُلٲزِم، ییٚلہِ أمِس ڈی سی کرِ فون، تٔمِس لگہِ ہا چارٕ؟ سُہ دپہِ، یہِ سُفٲرِش چھُ ضروٗری قبوٗل۔ یہِ چھُ کائناتُک بادشاہ کران سُفٲرِش زنہِ ہٕنٛدِس حقس، أمِس سۭتۍ کر رُت سلوٗک۔ زنہِ چھُ وننہٕ یِوان، فرما بردٲری کر پننِس گرٕ وٲلِس۔ أمۍ سُنٛد مان تہٕ زان، فالصالحات قانتات حافظات للغیب۔ نماز کوٗتاہ وقت؟ مےٚ ؤنۍ زیو۔ أمِس چھُ وننہٕ یِوان، ژٕ کر فرما بردٲری پننِس گرٕ وٲلِس۔ أمۍ سٕنٛز نافرمٲنی کٔرۍ زِ نہٕ، فرما بردٲری کٔرۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، اَکٲے کتھ وَنہٕ بہٕ پننہِ أمِس ہمشیرس، یِم أمۍ سٕنٛدۍ ییٚتٮ۪ن ذمہ دار چھِ یِم وقت۔ فرمووُکھ، اللہ تعالیٰ ہس علاوٕ چھا سجدٕ کرُن کٲنٛسہِ ہٕنٛدِ خٲطرٕ جٲیز؟ کَنٮ۪ن منٛز چھو مُسلمانو، مطلب دِلہٕ سان ؤنِو، فطرت کیٛاہ چھو تۄہہِ جواب؟ رۄبس ورٲے ہٮ۪کوا کٲنٛسہِ سجدٕ کٔرِتھ؟ ہٮ۪کوا کُنہِ؟ ما ہٮ۪کو۔ چھا کٲنٛسہِ ہٕنٛدِ خٲطرٕ جٲیز سجدٕ؟ نبی علیہ السلام فرموو، اگر کٲنٛسہِ ہٕنٛدِ خٲطرٕ سجدٕ جٲیز آسہِ ہے، چھُنہٕ جٲیز؟ تیٚلہِ یی ہا خاندارنہِ وننہٕ، ژٕ کر سجدٕ کٔمِس؟ امہِ پتہٕ کیٛاہ ونٮ۪س؟ وۄنۍ مانہِ نہٕ میٲنۍ بیٚنہِ خاندار چھُ، یہِ چھا وۄنۍ اسلامس تقصیٖر؟ یہِ چھُ أمۍ سٕنٛدِس سونٛچس تہٕ سمجھس تقصیٖر۔ أمۍ چھُنہٕ سوٗنٛچمُت تہٕ سمجھمُت صحیح پٲٹھۍ، أمۍ چھُنہٕ دیٖن ہیٚچھمُت صحیح پٲٹھۍ کینٛہہ، أمِس چھَنہٕ صحیح تربیت گٔمٕژ، أمِس چھُ تربیتس أمۍ سٕنٛدِس قصوٗر۔ یہِ ہٮ۪کو نہٕ دیٖنس قصوٗر کھٲلِتھ۔ یہِ گٔے اکھ کتھ۔ رۄب چھُ یِمن ونان، اگر نہٕ تۄہہِ دۄشوٕے یِم ذمہٕ دٲری نکھٕ واجو، ولا تموتن الا وانتم مسلمون، تۄہہِ چھُو مٔرِتھ واتُن کوٚت؟ رۄبس نِش۔ رۄب چھُ پسند کران تُہۍ گٔژھِو آسٕنۍ مُسلمان مٔرِتھ، مےٚ نِش گٔژھِو واتٕنۍ مُسلمان، نافرمان گٔژھِو نہٕ واتٕنۍ۔ دوٚیِم آیت، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ یہِ چھِ بیٛاکھ آیت۔ وخلق منها زوجها۔ رب ونان، لوٗکو، میون تقویٰ کٔرِو اختیار، مےٚ کٔرِو تُہۍ أکسٕے جوڑس نِش پٲدٕ۔ یعنی تۄہہِ چھُو مول تہِ کُنُے، موج تہِ کُنُے۔ مول کُس اَسہِ؟ زورٕ ؤنِو کُس؟ موج کس چھِ؟ حوا علیہا۔ ییٚلہِ مول کُنُے، موج کُنُے، وٕچھِو پیغام کیٛاہ چھُ اَتھ آیتس منٛز۔ ییٚلہِ مول کُنُے، موج کُنُے، تیٚلہِ کتہِ روٗز ذاتٕچ فرق؟ تیٚلہِ کتہِ روٗز کرامن ہٕنٛز فرق؟ تیٚلہِ کتہِ گٔے سفید تہٕ کرٛہنِچ فرق؟ اہن حظ، یہِ فرق کتہِ گٔے؟ امیٖری تہٕ غریٖبی ہٕنٛز فرق کتہِ گٔے؟ رنٛگ و نسلٕچ فرق کتہِ گٔے؟ ییٚلہِ اسلام ونان تۄہہِ چھُو مول موج کُنُے، تیٚلہِ کتہِ چھِ یہِ فرق؟ تیٚلہِ کیٛازِ نہٕ گژھان سانٮ۪ن علاقن منٛز نکاح؟ دپان، بہٕ چھُس کمزور زٲژ ہُنٛد، بہٕ کرٕ نہٕ اتہِ، مےٚ گژھِ آسُن پنٕنۍ ذات۔ یُس یہِ ذاتُک معاملہٕ چھُنہ، یہِ ذات پاتُک معاملہٕ، اسلامن ووٚن، قرآنن ووٚن، یہِ سورُے چھُ لتعارفوا۔ کمہِ خٲطرٕ؟ تُہۍ پرٛزنٲیِو اکھ بیٛاکھ۔ معیار کیٛاہ چھُ؟ ان اکرمکم عند اللہ۔ بٔڑ ذات آسٕنۍ چھَنہٕ اللہ تعالیٰ ہَس نِش معیار کینٛہہ، خۄجہِ آسُن چھُنہٕ اللہ تعالیٰ ہَس نِش معیار۔ معیار چھُ تقویٰ کوٗتاہ چھُے ژےٚ۔ ژٕ پتہٕ غریٖبٕے آس تہٕ تقویٰ آسی، ژٕ چھُکھ اللہ تعالیٰ ہَس نِش سٮ۪ٹھاہ زیادٕ اعلیٰ۔ یۄس یہِ آیت چھِ، یہِ چھُ پیغام دِوان، اکھ عالمی پیغام چھُ یہِ دِوان کورِ تہٕ لڑکس تہِ اور تمام کائناتس۔ لوٗکو، تۄہہِ چھُو مول تہِ کُنُے، پتہٕ کتہِ گٔے فرق؟ ڈسکرمنیشن کتہِ گٔے on the basis of sex, colour, caste, creed? ہے، ہُہ گوٚو ہُہ، یہِ گوٚو یہِ، ہُہ گوٚو یہِ أمیٖر، یہِ گوٚو غریٖب، یہِ گوٚو خۄجہِ، یہِ گوٚو بوٚڑ مٔہنیوٗ، یہِ گوٚو لۄکُٹ مٔہنیوٗ۔ گوٚو اَمہِ آیتہٕ سۭتۍ کٔر یہِ ڈسکرمنیشن تہِ اسلامن کیٛاہ؟